اوصافِ اوصافن بیانو ییٚمہِ تحفۃ الذاکرینس عیانو منٛز چھُ عیانو۔ دۄہ اکہِ لۄکچارٕ زیرِ وتہِ پکان امامت۔ تمے وتہِ حضرت خضر، تلہٕ حض ؤنِو وۄنۍ موضوع پکان اوس۔ اللهم صل على محمد۔ گوٚو بے حال یزدانو وُچھِتھ سُہ نوٗرِ یزدانو۔ چھُ لیکھان اوس انگُشت سۭتۍ زٔمیٖنس، نقش کران انگُشت سۭتۍ بوٗزتو، انگُشت سۭتۍ زٔمیٖنس، نقش کران انگُشت سۭتۍ۔ صل على محمد۔ تلہٕ حض ؤنِو وۄنۍ موضوع روشن ضمیٖرو، دپٮ۪س خضر روشن۔ وآل محمد۔ گۄڈٕ سوٗزیو پننٮ۪ن امواتن، بیٚیہِ عباس صٲبنِس روحس سوٗزتو اکھ صلوات۔ اللهم صل على محمد۔ بوٗزتو، انگُشت سۭتۍ زٔمیٖنس نقش کران، انگُشت سۭتۍ۔ صلوات پٔرِو۔ انگُشت سۭتۍ زٔمیٖنس نقش کران، انگُشت سۭتۍ۔ روشن ضمیرو پرٛژھس خضر روشن۔ اللہ۔ دوٚپنس، کتہِ چھُے مسکن، کرتم بیان، کتہِ حضرت ؤنِو موضوع طفلے صغیرو، چھُکھ کُہُنٛد ژٕ؟ بوٗزتو، کتہِ چھُے مسکن، کرتم بیان، کتہِ۔ طفلے صغیرو، چھُکھ کُہُنٛد ژٕ؟ بوٗزتو، خشم سان نوٚے دپس شاہ مردان، خشم سان نوٚے۔ شاہِ مردان خشم تَلہٕ حض ؤنِو توقیٖرو، زونُتھ کیٛاہ ژےٚ جایہِ؟ دوٚپنس کھزرو طفل خۄردٕ سالا چھُستھ زانان طفل۔ خۄردٕ سالا چھُس دوٚپنس طفل خۄردٕ سالا چھُستھ زانان طفل۔ خۄردٕ تَلہٕ حض ؤنِو بشوق علی مرتضیٰ علیہ السلام، صغیرن کبیرو، بافضل صغیرن ییٚلہِ آغن علی مرتضیٰ علیہ السلامن فرمونس یہِ، بہٕ چھُس واریاہ تھوٚد چانہِ نِش۔ بس تیٚلہِ کرے بہٕ امتحان اکھ۔ بس کیٛاہ کرکھ؟ نہ، ژٕ شاو چشمہٕ ؤٹِتھ، بہٕ روزٕ پِنہان۔ اگر ژٕ مےٚ لبکھ، بہٕ مانَتھ ژٕ أمیٖر۔ صلوات۔ چھُ لیکھان چشمہٕ وٹہِ عین اللہ، سُہ گوٚو نیران۔ چشمہٕ وٹہِ عین وۄنۍ ووٚن موضوع جزیٖرو تنہا رٹہِ اکھ۔ اوس دپان تسُنٛد یور واتُن چھُنہٕ اِمکان۔ تسُنٛد یور واتُن چھُنہٕ۔ تسُنٛد یور واتُن چھُنہٕ اِمکان۔ تسُنٛد۔ ماہِ منیٖرو تانۍ وٕچھُن سُہ۔ برکت پہم بشوقِ علی مرتضیٰ علیہ الصلوۃ والسلام۔ خدایہِ قسم چھُ یِہوٚے شجاعت جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ کُل کائنات تھاوتن امہِ وبا نِش محفوظ۔ آمین۔ خدایہِ گام تھاوتن بپاشِ جناب زہرا سلام اللہ وبا نِش محفوظ۔ آمین۔ سون عیال تھاوتن وبا نِش محفوظ۔ اسہِ کر روز بروز امام حسین مجلس منٛز بِہنُک توفیق۔ آمین۔ نعت پرنہٕ پٮ۪ٹھ ووٚنمُت، یِتھ پٲٹھۍ۔ خدا تھاوِ امام حسین برکت امہِ وبا نِش محفوظ۔ کٔڑِتھ نٮ۪بر ییٚتہِ بٲے زاید اللہ تِتھَے پٲٹھۍ۔ ٹِشِتھ حضرت خضرس ڈلنس حواسو۔ تَلہٕ حض ؤنِو وۄنۍ موضوع التماسو دُبارٕ کریس التماس۔ چھِ لیکھان محبو وٲتِتھ صافِ پُشتِ کاف درمیانِ دیوار، وٲتِتھ صافِ پُشتِ تَلہٕ حض ؤنِو وۄنۍ موضوع دٲخلو سپُن۔ اللهم صل على محمد۔ چھِ لیکھان وٲتِتھ صافِ پُشتِ کاف درمیانِ دیوار، وٲتِتھ صافِ پُشتِ سپُن۔ دپان، تسُنٛد یور واتُن چھا کانٛہہ مجال؟ تسُنٛد یور واتُن چھا مجال۔ محیط کُلو تانۍ وٕچھُن سُہ محیط۔ جزیرس منٛز تہِ ووٚتھ، درمیانِ دیوار تہِ بیوٗٹھ، تور تہِ وٕچھُن آغا علی مرتضیٰ علیہ الصلوۃ والسلام۔ دۄہے کوٚرُس امتحان آغا علی مرتضیٰ علیہ السلامن، بس۔ دپیاس شاہ اولیاء، وۄنۍ سپُن ژٕ جویا۔ ہاوایہِ دَیہِ سٕنٛز قۄدرتھا، عقیدتھا یُتھ ہُری پانس عقیدہ۔ صلی اللہ محمد و آل محمد۔ دپیاس شاہ اولیاء، وۄنۍ سپُن ژٕ جویا۔ ہاوایہِ دَیہِ سٕنٛز قۄدرتھا۔ یُتھ روزکھ نہٕ میانہِ شانہٕ نِش زانو گر زانو۔ صلی اللہ محمد و آل محمد۔ یی ونان برونٛہہ کنہِ گوس نا پٲدا۔ اوٚن نس حیرتھا نوبتھا ژھانڈنس آیس نوبت۔ محمد وآل محمد۔ اوس بحر و برس زمین و آسمانس دیوانو وُنہِ تہِ۔ اللهم صل على محمد وآل محمد۔ کُنہِ وَتہِ گوس پایدانو۔ اللهم صل على محمد وآل محمد۔ چھِ لیکھان حضرت الیاسس نِش ووت دما حضرت۔ صل على محبو، حضرت الیاسس نِش ووت دما نِش ووت دما۔ دلگیرو دۄنوَے سپٕدۍ۔ اللهم صل على محمد۔ بوٗزتو، تٔمۍ تہِ وُچھ خضرس پیومُت غما تٔمۍ تہِ وُچھ۔ حضرت الیاسس نِش ووت دما۔ تالہِ وُچھُن سُہ ماہِ منیٖر۔ صلوات پٔرِو۔ اللهم صل على محمد۔ تٔمۍ تہِ وُچھ خضرس پیومُت غما۔ یہِ ؤنۍزیو دلگیرو۔ دۄنوَے سپٕدۍ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ تھٔکۍ ژھانڈان آغا علی مرتضیٰ علیہ السلامس حضرت الیاس تہِ، حضرت خضر تہِ۔ ودان اوس پانو وُنہِ بُزرگی ہُنٛد چھُ یہِ ہمہما وُنہِ۔ توقیٖرو راوُرُم پنُن۔ چھُ لیکھان ادٕ پھیٖرِتھ جا بجا جایہِ اَکہِ چشمہ ڈیشن۔ ٲخِرو کرِ تٔتی مقام۔ صلوات۔ چھُ لیکھان تمہِ ناگہٕ منٛز درٛاو گُلا زن گُلا معصوما وایہِ سُہ۔ تاثیٖرو نو گُلس نہٕ آبُک۔ اللهم صل على محمد وآل محمد۔ عرض کارِ ادٕ حضرتس تہِ شاہ سُنٛد قسما دِیہِ۔ تَلہٕ حض ؤنِو بشوقِ علی مرتضیٰ سان، مے رو اتھ والہِ ہاوکھ نا۔ صلوات۔ اللهم صل على۔ چھُ لیکھان عرض کوٚرنس، تُہۍ ٲسِو ژھایہِ کتہِ عالما ژھوٚٹ۔ امیٖرو پھیٖرِتھ دپیاس حضرت۔ صلوات۔ اللهم صل على محمد۔ فرمونس، بے گوس علی نفس رسول صلی اللہ علیہ وسلم آدما فخر۔ وزیرو بشیر و نذیر۔ صلوات۔ اللهم صل على محمد۔ کرٛیکھ ونو ووٚنمُت، پتہٕ مرحل تہٕ سہلٕے۔ شاہ زِ ژٕ اوسُکھ کران گردشا سیوٚدُے عالمس گاہ۔ صلوات آسن تۄہہِ۔ بہٕ اوسَے چشمن اندر پانس ہمراہ ژےٚ پانس۔ ژٕ اوسُکھ پھیران سٲرِسٕے جہانس۔ صلی اللہ۔ بس آو جناب سید الشہداء علیہ السلام کرنو یہِ امام حسینن، امام حسینن تعزیدٲری کرنو قبول۔ آمین۔ کیٛاہ کوٚر حضرت خضرن؟ دپان موے بو خضر ہے رخصت ہوا، بخشم خطا وا خضر ہے۔ غٲفلو بہٕ اوسُس۔ أمۍ سۭتۍ مرتضیٰ۔ وَن حظ، وَن حظ۔ اوے صٲبن قوم یار۔ دپان موے بو خضر ہے۔ موے بو خضر ہے۔ چھُ لیکھان موے بو گٔیَم چھل جگرس بلنم زوا گٔیَم چھل دپان موے بو، نا شیرِ خدا چھُ، کُپے حسینی چھُ۔ اتہِ چھُنہٕ داغ گژھان رنٛگ۔ دیو خدا، شیرِ خدا سٕنٛدِ برکت سانٮ۪ن گۄناہن کرِ گُزران۔ آمین۔ یہِ وبا کرِ اسہِ نِش دفع۔ آمین۔ کیٛاہ حظ کران؟ ییٚلہِ مُشکِلات کٲنٛسہِ یِوان پیش۔ چھِ لیکھان موے بو، نا نرِ تُلِتھ۔ شیرِ خۄدایہِ سٕنٛدِ موجہِ دوٚن ما پانو۔ آو نا لیکھان آو نا مالک رٔچھوا امام حسین پنُن وقت۔ یا خدا امام حسین برکت، اَسہِ تھایَم وبا نِش محفوظ۔ دپان مویہِ بو سُہ تہِ اوس۔ کٔرِو امام حسین بیٹس۔ کیٛاہ کران؟ دپان مویہِ بو سُہ تہِ اوس۔ جناب زہرا علیہ السلام۔ بابس تہٕ بٔڑۍ بابس اوس دِوان صدا، دَگہِ مَتہِ دِل اوس۔ اما چون کٲنٛسہِ پادشاہ مرنٕنۍ شربتا، بٔرۍ بٔرۍ آنسو۔ کیٛاہ حض ووٚنُن؟ مظلوم کربلا امام حسین۔ اما پنُن زانوے مبارک دیُتُن زمین کربلا۔ کانٛہہ رفیق نہٕ مظلوم کربلا امام حسین۔ کیٛاہ دوٚپنس؟ دپان مویہِ بوو اتھ زمین۔ برکت تمام کوٚرنم یا زمین آباد۔ زمین۔ دَپان بوے بوبو وعدٕ۔ دپان موے بو وعدٕ زٔنی۔ دوٚپنَس یا زٔمیٖنا، ؤنۍ زیو نہٕ مےٚ چھَم نہٕ زِندٕ تہِ۔ بَرَس زٔمیٖن دردو، لاگٮ۪س در دِلو، کوٚرُن زل زل۔ دِوان ودنٕکۍ صدا، اوس شیرِ خۄدا، آمُت کوٚت جلو۔ ؤنۍ زیو نہٕ۔ ییٚلہِ آغا علی مرتضیٰ علیہ السلام ووت۔ دپان موے بوو، دوٚپنس یا زٔمیٖنا، مےٚ چھَم نہٕ زِندٕ۔ علی مرتضیٰ علیہ السلام ووت سرزمین کربلاہس پٮ۪ٹھ۔ کیٛاہ کوٚرُن؟ یا زٔمیٖنا، مےٚ کتہِ درد روٗد، یا زٔمیٖنا، مےٚ چھَم نہٕ زِندٕ۔ سرزمین کربلاہس پٮ۪ٹھ۔ دپان اتھ باغس گوٚو نظرِ، تمام کُلۍ چھِ بَرٕ گٔمٕژ۔ کیٛاہ کوٚرُن؟ تس کٔرۍزیو کٲم۔ دپان موے بوو ماجرٕ گُزاروس بڑِ ترٛاوِ باغ۔ سُمبلو میانیو۔ بس کیٛاہ کوٚرُن؟ دَپان درٛاو بیٚکِس بدنَس کُن۔ کَتھ بدنَس کُن؟ پوترا مار موے گوٚو ژھانٛڈان عباس۔ صلى الله عليك يا مظلوم، يا ليتنا كنا معكم فنفوز فوزا عظيما. صلى الله عليك يا غريبا، صلى الله عليك يا مظلوما، يا ليتنا كنا معكم فنفوز فوزا عظيما. الصلاة والسلام عليك يا أبا عبد الله، يا حسين بن علي، أيها الشهيد يا ابن رسول الله صلى الله عليه وسلم، يا حجة الله على خلقه، يا سيدنا ومولانا، إنا توجهنا واستجبنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا، يا ولينا عند الله، اشفع لنا عند الله. خداے قسم چھِ بازوی مقدس جناب عباس۔ یُس کُل کائناتس منٛز یہِ وبا پھہلیومُت چھُ، خداے قسم چھِ بازوی مقدس عباس۔ ییٚمۍ جناب سید الشہداء علیہ السلامس کمر ڈوٚبرووُکھ تہٕ أچھن کوٚرُس کاش کام۔ خداے ییٚمے آن کرتن یہِ وبا اَسہِ نِش دفع۔ آمین۔ اَسہِ تھاوتن یہِ وبا نِش محفوظ۔ آمین۔ خدایا بیمارن بخش شفا۔ آمین۔ مریضن کر مداوا۔ آمین۔ قرض دارن کر قرض ادا۔ آمین۔ امام حسین وۄدنِوٕنٮ۪ن تاجدارس دِما شور۔ آمین۔ صدا واتناو بہ تربت سید الشہداء۔ آمین۔ آیَن سال واتناو یتھ دۄہس پٮ۪ٹھ بصحیح سلامت۔ آمین۔ خدایا اموات حاضرین کرکھ داخل جنت۔ آمین۔ تمام ارواح کرکھ داخل جنت۔ آمین۔ اگر کانٛہہ فاتحہ کُل چھُ پتھ روٗدمُت، تٔمِس کرکھ طریٖق درگاہ۔ آمین۔ صابر خان سٕنٛدۍ اموات اسلاف موج کرُن داخل جنت۔ آمین۔ مول کرُن أمۍ سُنٛد داخل جنت۔ آمین۔ آقا صاحبان مرحومان، مولوی صاحبان مرحومان کرُن داخل جنت۔ آمین۔ قبر تِہنٛز کر پُرنوٗر۔ آمین۔ تِہنٛد کر پنٕنۍ نام اکرام سۭتۍ مسرور۔ آمین۔ خدایا ظلم تہٕ ظالم فنا۔ یا اللہ۔ کافر تہٕ کافر فنا۔ یا اللہ۔ قومٕکۍ دشمن فنا۔ یا اللہ۔ دارن دشمن فنا۔ یا اللہ۔ حسینیتٕکۍ دشمن فنا۔ یا اللہ۔ خدایا بادشاہ عادل کرُن عطا۔ آمین۔ امام کرُن سانہِ عہد ظہور۔ آمین۔ دیدار سۭتۍ کر سانہِ گۄناہ گار چشم پُرنوٗر۔ آمین۔ دست مر کربلا۔